87، 88 منٛز کوٚر مےٚ سٹارٹ یہِ۔ گوٚو مےٚ یہِ شوق یہِ ہیٚچھنُک کہِ بہٕ ہسا ہیٚچھِ یہِ۔ بہٕ اوسُس گٮ۪وٲنی، مطلب، یِم زَن اَسہِ یِم کینٛہہ سِنٛگَر چھِ، یِم چھِ اَسہِ، پنکج اُداس چھُ یا باقٕے باقٕے نیشنل لیول سِنٛگَر چھِ، تِہُنٛد اوسُس بہٕ گٮ۪وان اکثر۔ تہٕ پَتہٕ میوٗل مےٚ اَکھ رہبرا اَکھ تیُتھ کہِ یِم اَسہِ تٔتی گَرَس برونٛٹھ کَنہِ تہِ ٲسۍ بَسان، تِمَن ٲسۍ وَنان، تِہُنٛد ناو کَرٕ بہٕ ضروٗری، کہِ تِمَن ٲسۍ وَنان بِہارِ کاک۔ یِمو بہٕ ترٛووُس، تِم ٲسۍ وَنان، دوٚپُن، "ژٕ چھُکھ بَڑٕ جان گٮ۪وان، ژٕ کوٚت چھُکھ ہیٚچھان کُنہِ جایہِ؟" مےٚ دوٚپُس کہِ، مےٚ دوٚپُس، "ہے، مےٚ چھَنہٕ پَتہ کہِ مےٚ کوٚت چھُ گژھُن۔" دوٚپُن، "ژٕ روٗزِ شامنَس تیار، بہٕ نِمَتھ ژٕ گاڑِ منٛز، ژٕ نِمَتھ بہٕ أکِس جایہِ۔" تہٕ شامنَس واتنوونَس بہٕ أمۍ گنپت یار۔ تَتہِ چھُ لنٛگوٗ صٲب، چھُ لنٛگوٗ، یِم مےٚ وۄستاد چھِ روٗدمٕتۍ۔ تہٕ وٕنکیٚس تہِ چھُس تِمَن نِش بہٕ رَٹان، تِمَن گژھان، تِمَن نِش لیسن ویسن رَٹان۔ ییٚلہِ زَن کہِ مےٚ رہبری میلے تِتھی کہِ تِمو کوٚر مےٚ، مطلب، تِمو دوٚپ مےٚ کہِ نہ سا ژٕ گٮ۪و سا۔ بہٕ اوسُس تِمَن نِش، مطلب، گُنگُناوان۔ تَتہِ ٲسۍ یِوان جان جان یِم کینٛہہ، ٹی کے جلالی صٲب اوس یِوان تور، تِمو دِژ مےٚ گایڈنس تَتہِ لنٛگوٗ صٲبَس نِش، یِم زَن music and fine arts principal ٲسۍ تَمہِ ساتہٕ۔ اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، پَتہٕ کَر ژایِو تُہۍ اَتھ ریڈیو یا دوٗردرشن، اَتھ میٖڈیاہَس منٛز کَر میٖج تۄہہِ اٮ۪نٹرٛی گۄڈٕنِچ؟ گۄڈٕنِچ اٮ۪نٹرٛی میٖج مےٚ اَمہِ ساتہٕ 90یَس منٛز، 91 گوٚو سٹارٹ کہِ تِتھۍ حالات گٔے، تِتھۍ وجوٗہات گٔے کہِ مےٚ روٗدۍ نہٕ گُروٗجی ییٚتہِ کینٛہہ، تِم گٔے، مطلب، تِمَن کینٛہہ حالاتَن منٛز گٔے تِم، مطلب، نٮ۪بر گٔے تِم۔ تِم گٔے پَتہٕ مایگریٹ۔ تہٕ پَتہٕ روٗد نہٕ مےٚ کینٛہہ تربیت، مطلب، بہٕ اوسُس وَنان، بہٕ کیٛاہ کَرٕ؟ اَمہِ پَتہٕ کوٚر مےٚ کٲم، مےٚ گوٚو اَکھ بٲتَنا اَکھ، یہِ اوسُس بہٕ یوٗتھَس منٛز گٮ۪وان، دوٗردرشن۔ تہٕ تَتہِ گیوٚو مےٚ، ییٚلہِ مےٚ بٲتھ اَکھ گیوٚو، تہٕ سُہ اوس تِمو کَمو تام اَتہِ ریڈیو منٛز بوٗزمُت، تِمو کٔر مےٚ، صُبسٕے وٲتۍ مےٚ نادَس ووت مےٚ، سُہ چھُ اَسہِ رِناوُنٛڈ پٔرسنیلٹی اَکھ سِنٛگَر اَسہِ، محمد شفیع ملک چھُ تِمَن ناو۔ تِم آیہِ مےٚ باضٲبطہٕ نادَس گَرٕ، دوٚپُکھ، "ہے، ژےٚ چھُے ناد یِوان ریڈیو، ژےٚ چھُے پرٛوگرام تِتھ کَنۍ۔" بہٕ وَنہٕ نہٕ کہِ مےٚ چھُ باسان، تَمہِ ساتہٕ ما باسے تِمَن کٔمی ٲس ریڈیوَس منٛز کہِ اَسہِ میوٗل چانٕس کہِ یا تَمہِ ساتہٕ تِہِنٛدِ نیرنہٕ سۭتۍ۔ بِلکُل، آ، سُہ تِمَن۔ تہٕ ریڈیوَس منٛز کٔمۍ کٔرنو تۄہہِ پَتہٕ تربیت؟ ریڈیوَس منٛز کَر ژاو؟ ریڈیوَس منٛز ژاوُس بہٕ 91س منٛز ژاوُس بہٕ ریڈیو۔ اَہَن حظ۔ تہٕ 91سٕے منٛز کوٚر مےٚ گۄڈٕنیُک پرٛوگرام عیٖدِ میٖلادُ النبی صلی اللہ علیہ وسلم۔ اَن اٮ۪پروٗوڈ اوسُس بہٕ تِمَن دۄہَن۔ اچھا۔ تہٕ مےٚ کوٚر گۄڈٕنِچ نعت کٔر مےٚ جناب ییٚمۍ اشرف صٲبَن کٔر سُہ کَمپوز۔ زیادٕ اِنسپایر کٔمۍ کَمپوزرَن کٔرِو تُہۍ؟ کُس کَمپوزر روٗد تُہٕنٛدِ خٲطرٕ؟ بہٕ وَنہٕ، ہر کانٛہہ چھُ کَمپوزر چھُ پَنُن پَنُن مِٹھاس، پَنُن پَنُن الگ انداز چھُ ہر کٲنٛسہِ۔ اَہَن حظ۔ لگ بگ گیوٚو مےٚ سارنٕے کَمپوزرَن۔ جناب یِم اوس اشرف صٲب ٲسۍ جنت گار، غلام نبی شیخ صٲب ٲسۍ تہٕ بیٚیہِ ٲسۍ نصرت صٲب ٲسۍ۔ اِوٕن مےٚ ٲس نہٕ، مطلب، یِم بھجن جی، مطلب، نہ اوس نہٕ مےٚ، تِہُنٛد اوس نہٕ مےٚ بِلکُل پَتہ کہِ تِمَن ہُنٛد، تِہُنٛد انداز کیٛاہ چھُ۔ مگر سُہ تہِ میوٗل مےٚ موقعہٕ تِمَن نِش۔ تۄہہِ ریسنٹلی ییٚمہِ ساتہٕ تۄہہِ بِلکُل، آ، فِلم بَبَس منٛز گیوٚو مےٚ تِمَن سۭتۍ۔ ڈُویٹٕس گیٚوِ تۄہہِ۔ بِلکُل، آ۔ اچھا، تُہۍ ؤنۍ تو مےٚ، یُس یہِ 90 برونٛہہ فیٖلڈ چھُ، 90 برونٛہہ یِم سِنٛگٲرٕس اَسہِ وٕنکیٚس سیٖنیَر سِنٛگٲرٕس چھِ، یِمو منٛز کٔمۍ چھِنو تُہۍ اِنسپایر کٔرمٕتۍ یا کُس سِنٛگَر چھُ سُہ، ییٚمۍ سُنٛد تۄہہِ سُہ ذہنَس منٛز روٗدمُت چھُ، پَتہٕ تۄہہِ تہِ کوٚروٕ ٹارگیٹ تٔمۍ سُنٛدُے ہیوٗ ایٚچیٖو کَرُن؟ نہ، نہ، بہٕ چھُس نہٕ، مےٚ چھُ اَکھ چیٖز روٗدمُت کہِ مےٚ چھُنہٕ ذہنَس منٛز تھوٚومُت کہِ یہِ کُس، مطلب، سِنٛگَر چھُ، بہٕ کَرٕ أمِس، مطلب، کَرٕ بہٕ فالو۔ نہ، اِنسپایر چھُنہ گژھان۔ نہ، نہ، سُہ چھُ پَزر، یہِ چھُ حقیٖقت کہِ، مطلب، سِنٛگَر چھُ اَسہِ جناب وِجے ملا صٲب چھُ، غلام نبی شیخ صٲب چھُ، غلام حسن صوٗفی سَر، یِہُنٛد بہٕ اکثر اوسُس زیادٕ بوزان۔ اچھا، اچھا۔ فیٖل کیٛاہ چھُس کران؟ بہٕ چھُس گژھان پننہِ جایہِ واریاہ خوشی چھَم گژھان کہِ نہ، یہِ چھا مےٚ کہِ مےٚ میوٗل کانٛہہ ناو۔ بہٕ وَنہٕ کہِ واریاہ ناو تہٕ مگر رَژھٕے وَژھٕے چھِ زانان چھِ۔ یہِ کلاس آو مےٚ 98س منٛز۔ گوٚو نا، تۄہہِ چھُو زبردست سۄ اِمپروٗمٮ۪نٛٹ کٔرمٕژ سر برونٛہہ کُن پَکُن۔ تۄہہِ چھُو ریٖسٮ۪نٛٹلی سُہ، تۄہہِ کۭتیٛاہَن ایلبَمَن منٛز چھُو گیوٚمُت؟ ایلبَم کۭتیٛاہ چھِ تُہُنٛد درٛامٕتۍ؟ ایلبَم چھُنہٕ میون بِلکُل، ایلبَم چھُ مےٚ اَکھ درٛامُت، سُہ گوٚو یمرژا۔ نہ، مےٚ چھُ خیال چھُ مےٚ تَمہِ پَتہٕ تہِ درٛاو کیٛاہ تام۔ تَمہِ پَتہٕ درٛاو اَسہِ، یمرژل پَتہٕ درٛاو نہٕ بیٚیہِ کانٛہہ تہِ، مگر درٛاو سُہ وَو فِلم ٲس، تَتھ منٛز چھُ اَسہِ گوٚمُت، سُہ چھُ آڈیو درٛامُت مارکیٹَس۔ اچھا، یمرژلَس منٛز گیٚوٕ تۄہہِ بٲتھ حظ، مےٚ چھُ باسان زِ تِم باقٕے نہ، کَڑے پَتہٕ کیسٹ کینٛہہ ٲسۍ کَڑان مارکیٹَس منٛز، مگر تِمَن سۭتۍ چھُنہٕ مےٚ، سُہ چھُ تِمو پانَے اوٚنمُت کَتہِ تام آڈیو، سُہ چھُ تِمو، آ، بِلکُل، سُہ چھُ کَتہِ تام۔ اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، یُس تۄہہِ یمرژل کیسٹ گیوٚو حظ، یمرژلَس منٛز چھُ مےٚ باسان، تَتھ منٛز چھِ، یُس تۄہہِ وۄستاد چھُ کِشن جی، حالانکہِ اَسہِ تہِ چھِ تِم وۄستاد، تِہُنٛد چھِ تۄہہِ زیادٕ کمپوزیشن گیٚومٕژ۔ بِلکُل، آ، لنگوٗ صٲبُن چھُس بہٕ اکثر گٮ۪وان کہِ مےٚ گژھِ شُروعات گژھٕنۍ تٔمۍ سٕنٛز کمپوزیشنہِ سۭتۍ، بہٕ چھُس گٮ۪وان تٔمِس۔ تِہٕنٛز چھِو تُہۍ گٮ۪وان؟ بِلکُل، آ۔ ژےٚ چھُنہٕ، مطلب، مِکس ڈاونَس منٛز اوس گژھان کہِ اَکھ چیٖز وَنہٕ بہٕ کہِ مِکس ڈاونَس منٛز آسان، میوٗزِشَن ٲسۍ آسان اَتہِ، سِنٛگَر اوس آسان بِلکُل اَتہِ تِمَن روبرو بِہِتھ۔ تَتھ ٲس الگ اَکھ چیٖز، اَکھ سُہ بھاو اَکھ اوس الگ یِوان۔ تَتھ اوس باسان کہِ کَتٮ۪تھ کیٛاہ، بیٚیہِ ٲس کانفِڈَنس پَنٕنۍ بَڑان۔ تہٕ وۄنۍ چھُ آمُت، یہِ تہِ چھُنہٕ ناگا سِسٹَم کینٛہہ، ٹرٛیک سِسٹَم چھُ۔ پریفرنس کَتھ دِیِو تُہۍ زیادٕ؟ پریفرنس دِمہٕ بہٕ مِکس ڈاونَس منٛز۔ ٹرٛیکَن منٛز تہِ چھُو تۄہہِ گیوٚمُت؟ بِلکُل گٮ۪وان چھُ۔ ٹرٛیک ریکارڈِنٛگ منٛز تہِ چھُو تُہۍ گٮ۪وان؟ کیٛازِ مطلب، سِنٛگرَس چھِ یِوان پوٗرٕ کانفِڈَنس، مطلب، أسۍ چھِ گٮ۪وان زَن سٹیج چھِ أسۍ گٮ۪وان۔ بہٕ چھُس سٹیجَس دِوان یہِ زیادٕ پریفرنس، مطلب، پریفرنس دِوان کہِ بہٕ چھُس وَنان کہِ لایِو گوٚژھ گژھُن۔ اَسہِ گژھِ نہٕ اَتھ کُن فولڈ بیک گژھُن، مطلب، چَلُن تہٕ بہٕ گژھٕ تَتھ پٮ۪ٹھ خٲلی لِپ کَرُن۔ سٹیجَس پٮ۪ٹھ پٔرفارمنس ہاونہٕ چھُ، لُکھ چھِ آسان برونٛٹھ کَنٮ۪تھ بِہِتھ، بہٕ چھُس زیادٕ مَزٕ چھُ مےٚ تَمہِ ساتہٕ یِوان۔ کہِ ییٚمہِ ساتہٕ مےٚ آسان چھُ برونٛٹھ کَنہِ آڈینس بِہِتھ، بہٕ گٮ۪وٕ تِمن تھی لایِو، تَتھ چھُ مےٚ زیادٕ۔ سٹوڈیوَس چھِ الگ، سٹوڈیوَس منٛز چھِ وٕچھان واریاہ غلطی چھِ چھُپان، أمِس گوٚو ژورِ لَٹہِ غلط، ہُتٮ۪تھ چھُ زیادٕ آسان، مطلب، کانسنٹریٹ چھِ سٲرٕے آسان تٔتھۍ۔ کانسنٹریشن چھِ سٲرٕے آسان۔ بِلکُل آسان تٔتھۍ کُن کہِ مےٚ ہسا چھِ لُکھ تہِ بِہِتھ برونٛٹھ کَنہِ۔ بہٕ وَنہٕ کہِ اَکھ چیٖز وَنہٕ بہٕ قاضی صٲب کہِ اُردو چھُنہٕ مےٚ، بہٕ وَنہٕ تۄہہِ، مےٚ چھِ اَتھ منٛز اَکھ چیٖز اختلافات کہِ اُردوَس چھُنہٕ کمپوزر ییٚتہِ صحیح کینٛہہ، یُس کمپوز کَرِ۔ ییٚتہِ چھُ، مطلب، اَسہِ یُس چھُ أنٛدرٕ رَس، سُہ چھُ سیوٚد چھَلکان کہِ سُہ چھُ تَتھ منٛز کٲشِر نوٚن نِوان۔ ییٚتہِ یِم تہِ مےٚ وٕچھ آز تانٮ۪تھ ییٚتہِ، مطلب، پنٛنٮ۪ن یَتھ وادی منٛز، سِنٛگَر وٕچھ مےٚ گٮ۪وان، یِم پٮ۪ٹھٕ ٹی وی پٮ۪ٹھ چھِ آسان یا ریڈیو پٮ۪ٹھ چھِ، کُنہِ تہِ جایہِ پٮ۪ٹھ یا کُنہِ جایہِ لایِو گٮ۪وان، مےٚ چھُنہٕ باسان یہِ چھُ اُردو چَلان۔ اچھا۔ یا گژھِ تَتھ یُن اَسہِ کمپوزر تِتھۍ۔ ییٚمہِ ساتہٕ بہٕ اُردو کمپوز کَرٕ، مےٚ باسہِ تَتھ منٛز چھَلکان چھُ کٲشُر رَس۔ یا گژھِ مےٚ رَگَن منٛز کٲشُر رَگَن منٛز کٲشُر بٔرِتھ۔ بہٕ چھُسو تۄہہِ یہِ وَنان کہِ اگر ہسا مےٚ کمپوزر دِیہِ، کمپوزر آسہِ، بہٕ حظ چھُس سُہ کَرٕ کنسیٖو اُردو، بہٕ کَرٕ تَتھ واریاہ کوٗشِش سُہ گٮ۪ونٕچ۔ نہ، ایوارڈ میلہِ اَسہِ واریاہ، مطلب، یِمَن فنٛگشَنَن منٛز، نیٚبرٕ کٔرۍ اَسہِ پروگرام، دہلی منٛز کٔرۍ اَسہِ، تَتہِ میلہِ اَسہِ ایوارڈ، واریاہ ایوارڈ چھِ اَسہِ۔ نیشنل لیولہِ پٮ۪ٹھ کوٚر اَسہِ واریاہَن سٹیٹَن منٛز پروگرام۔ اَہَن حظ۔ واریاہ پروگرام گٔے یِم جان پَسنٛد کٔرِکھ لوٗکو۔ تَتھ منٛز گٔے أسۍ نیشنل لیولہِ پٮ۪ٹھ چھِ واریاہ جان۔ کہِ تُہۍ چھِو قاضی صٲب، یِم چھِ بَڑٕ جان۔ اَسہِ پانَس، تُہۍ چھِو اَسہِ، مےٚ چھُ وٕنکیٚس یہِ خۄش قسمتی کہِ قاضی صٲب وٕچھ مےٚ کَران۔ یہِ قیصر صٲب چھُ، وحید صٲب چھُ، سٲری چھِ پنٛنہِ پنٛنہِ جایہِ۔ بہٕ ہٮ۪کہٕ وَننہٕ کہِ نہ سا ہُہ چھُ جان، یہِ چھُ جان، یہِ سٲری چھِ پنٛنہِ پنٛنہِ جایہِ۔ سُہ اوس مےٚ خٲطرٕ کہِ بہٕ اوسُس وَنان، مےٚ کوٚرُکھ تَتہِ تہِ پروگرام، آج تک والیو کوٚر مےٚ تَتہِ تِمو اِنٹروِو، مےٚ دوٚپُس، ہے، مےٚ چھِنہٕ تیٖژاہ خوشی باسان بہٕ چھُس فِلمہِ منٛز گٮ۪وان کہِ مےٚ چھِ خوشی یہِ آسان، مطلب، وٕنکیٚس گژھان دِلَس منٛز کہِ بہٕ چھُس گٮ۪وان أکِس مایہِ ناز ہستی سۭتۍ، شمیٖما آزاد سۭتۍ یا کیلاش جی چھِ۔ بہٕ چھُس یِمَن سۭتۍ ڈُویٹ گٮ۪وان کہِ بیٚیہِ چھُ اَسہِ مایہِ ناز کمپوزر اَسہِ، نیشنل لیولہِ کمپوزر اَسہِ بھجن جی سۭتۍ۔ تٔمۍ سٕنٛز کمپوزِشن، یہِ ٲس مےٚ خٲطرٕ بٔڑ بار اکھ کامیٲبی، سۄ ٲس مےٚ خٲطرٕ خوشی۔ ییٚمہِ منٛز درٛاو 97س منٛز۔ اَتھ منٛز کَم کَم، اَتھ منٛز ٲسۍ تۄہہِ گٔمٕتۍ تِم بٲتھ پانٛژھ شےٚ کَریو منٛز، یِم ٲسۍ جاے موتہٕ ژوٗرو کٔرِتھ خٲلی کَمرٕ۔ مگر مےٚ چھُ باسان موتہٕ ژوٗرَس ٲس یہِ زبردست پہچان۔ یہِ گوٚو تَمہِ ساتہٕ ٲسۍ کینٛہہ، موتہٕ ژوٗرو چلیو اَتھ، نیوٗ پنٛنہِ پنٛنہِ انداز کوٚر لُکو پسنٛد۔